پتمی ہفت گو اخ طلاق نہ گامک ناو ون جرم کھوت نہ خاندارس کہین بلکہ گو سہ پتہ کھلا یعنی لڑکی دب بس امس ست طلاق گو اگر مرد دبی مے چھ یہ ضرورت تیل گو طلاق ات من تہ لوکن کنفیوژن گژھان تم چھ سمجھان کھلا کیا گو تو طلاق کیا گو اگر مرد دبی بہ تراون یہ گو طلاق اگر لڑکی دبی گھر واجنی دبی بہ بس امس ست تیل گو کھلا تیل چھ تمس سورے سہ مہر وہر واپس دین اس امس دتمت اوس بہرحال ہفتہ 10 دہ گئی کھلا گو اکس جائے لڑکی کھوت یت جرم دپن یہ چھ مشید مزے نیران بیس ریٹ یہ قاسن بی ماسن مشید گھن انا للہ و انا الیہ راجعون 14 شتھ وری برو یم چیز بیان فرمائمت حضرت رسول رحمت صلی اللہ علیہ وسلم والرجل مسلم صالح غریب فی ید زوجۃ سیئۃ الخلق سو مرد چھ غریب تتن یمس امہ قسم گھر واجنی آس باغی آمت اپریشیٹ پز کرن تمن گھر واجنین یم نمازی ہز پابند صوم صلات پابند اور مردن تہ پز تمن نش سبق ہیچھن